بسم الله الرحمن الرحيم. الحمد لله وكفى، الصلاة والسلام على رسول الله، أما بعد. کِتاب اکھ چھِ أسۍ پران، یۄس زن ناو چھُ، یُس سکریٖنس پٮ۪ٹھ چھِو تُہۍ وٕچھان، من وصايا السلف للشباب، اور اَمِکۍ زن مصنف چھِ شیخ عبدالرزاق بن عبدالمحسن البدر حفظہ اللہ۔ اور اتھ منٛز چھُ، یہِ چھِ خاص نوجوانن خٲطرٕ یہِ کِتاب زِ تِم کِتھ کٔنۍ کرن پننہِ اتھ نوجوٲنی استعمال، یا تِم ہیٚچھن امہِ کِتابہِ پٮ۪ٹھ زِ سٲنۍ اسلاف کِتھ کٔنٮ۪تھ ٲسۍ پننہِ اتھ جوٲنی کوٗتاہ زیادٕ اہمیت ٲسۍ تِم دِوان۔ تہٕ اتھ منٛز پرے اسہِ، چوٗنٛکہِ اتھ منٛز چھِ یِم وصیت سانٮ۪ن اسلافن ہٕنٛز، اور أسۍ واتے گۄڈٕنِچ وصیت پرے اسہِ پٔتمِس درسس اندر، اور آز چھِ اسہِ پرٕنۍ دوٚیِم وصیت۔ شیخ عبدالرزاق بن عبدالمحسن البدر حفظہ اللہ چھِ بیان کران، الوصية الثانية، دوٚیِم وصیت، ومن جملة وصايا السلف للشباب، اور اسلافو یِم، اسلاف مراد چھُ صحابہ اور یِم زن پتہٕ یِہنٛدِس طریٖقس پٮ۪ٹھ پٔکۍ، تِمو یِم زن اسہِ وصایا چھِ کٔرمٕژ، وصیت چھِ کٔرمٕژ، تِمو منٛز چھِ وصیت اکھ کیٛاہ؟ ما جاء عن حماد بن زيد أنه قال، زِ حماد بن زید رحمہ اللہ چھِ بیان کران، أنه قال دخلنا على أنس بن سيرين، أسۍ ہسا ژاے انس ابن سیرین رحمہ اللہس نِش، یعنی تِمن نِش گٔے أسۍ، في مرضه، تمہِ ساتن ییٚمہِ ساتن تِم بیمار ٲسۍ۔ فقال، تِمو ووٚن اسہِ، یعنی بیمٲری ہٕنٛدِ حالتس منٛز ابن سیرین اسہِ کران بیان کیٛاہ؟ اتقوا الله يا معشر الشباب۔ اے نوجوانو، تُہۍ کھوٗژِو اللہ تعالیٰ ہس۔ انظروا ممن تأخذون هذه الأحاديث فإنها من دينكم۔ اور تُہۍ وٕچھِو، تُہۍ کٕمن نِش چھِو یِم کتھٕ رٹان، تِکیازِ یِم کتھٕ چھِو تُہنٛدِس دیٖنس اندر۔ یعنی یِمن نِش تُہۍ علم چھِو حٲصِل کران، تِم وٕچھِو تُہۍ تِم کٕم چھِ۔ کیازِ یُس تُہۍ یہِ دیٖن چھِو پران، وٕنکیٚس علم چھِو حٲصِل کران، علم ہیٚچھُن، ہیٚچھناوُن، یہِ چھُ سورُے دیٖن۔ اور یہِ دیٖن چھُنہٕ پرٛٮ۪تھ أکِس نِش رٹُن جٲیِز کِہیٖنۍ تہِ نہٕ۔ گۄڈٕ چھُ اَسہِ وٕچھُن، أسۍ ییٚمِس نِش علم چھِ حٲصِل کران، سُہ کیٛاہ چھُ پانہٕ، تٔمۍ سٕنٛز حیثیت کیٛاہ چھُ، تٔمۍ سُنٛد عقیٖدٕ کیٛاہ چھُ، اور اَمہِ پتہٕ رٹو أسۍ تِمن نِش عقیٖدٕ۔ بعض چھِ وَنان، اَسہِ ہسا چھِنہٕ آوازٕے نہٕ یِوان، لیکِن مےٚ چھُ باسان، مےٚ چھِ ییٚتہِ کٕلیر۔ تہٕ اَمہِ پتہٕ وٕچھو أسۍ، شیخ چھِ لیکھان عبدالرزاق بن عبدالمحسن البدر اَمہِ کِس تعلیٖقس اندر، وهذه وصية عظيمة جدا۔ یُس زن ابن سیرین رحمہ اللہن یہِ وصیتن کٔر مرضہٕ کِس حالتس منٛز، ییٚمہِ ساتہٕ تِم بیمار ٲسۍ، یہِ ہسا چھِ واریاہ بہتریٖن تہٕ عظیٖم اکھ وصیتن۔ وهي أن الشباب المقبل على طلب العلم وتحصيل الحديث ينبغي أن يكون تحصيله على أيدي أهل العلم الراسخين الأثبات۔ زِ یُس زن، یعنی یُس یہِ طالبِ علم چھُ آسان، أمۍ سٕنٛدِ خٲطرٕ ہسا چھُ ضروٗری، ییٚلہِ یہِ علم حٲصِل آسہِ کران، زِ یہِ کرِ کٕمن نِش علم حٲصِل، یِم زن اہل العلم آسن، اہل علم آسن، اور یِم زن راسِخ آسن اتھ علمس اندر، ثابت آسن اتھ علمس اندر۔ تِم کٕم گٔے؟ اہل الدراية والبصيرة، یِم زن درایت آسن زانان، بصیرت وٲلۍ آسن، الأكابر في العلم، یِم زن علمس اندر اکھ بوٚڑ بار مقام آسن تھاوان، أکِس عظیٖم عہدس پٮ۪ٹھ آسن تِم وٲتمٕتۍ۔ مراد چھُ علمُک عہدٕ۔ لأن يأخذ العلم عن كل أحد، لا أن يأخذ العلم عن كل أحد، تِکیازِ پرٛٮ۪تھ أکِس نِش علم حٲصِل کرُن ہسا چھُنہٕ صحیح کِہیٖنۍ تہِ نہٕ۔ وإنما يأخذ العلم عن صاحب سنة رسخت قدمه فيها، اور علم پزِ تٔمۍ سٕے نِش رٹُن یُس صاحبِ سنت آسہِ، سنتن پٮ۪ٹھ عمل کرن وول آسہِ۔ سنت مراد چھِ ییٚتٮ۪ن دۄنوَے، سنت مراد چھِ ییٚتٮ۪ن عقیٖدس منٛز آسہِ صحیح، راسِخ آسٮ۪س عقیٖدٕ گوٚمُت، قدم آسنس جٔمِتھ گٔمٕتۍ صحیح عقیٖدس اندر، اور یِتھے کٔنٮ۪تھ یِم زن، یعنی أسۍ سنت چھِ رسول اللہ صلی اللہ علیہ وسلم طریٖقہٕ چھُ ہیٚچھنومُت تِہُنٛد، تتھ منٛز تہِ گوٚژھ آسُن سُہ بڑٕ اصل اور بہتریٖن۔ اور اس گوٚو اَمہِ تلن چھُ تران اَسہِ یی فِکرِ، پرٛٮ۪تھ أکِس نِش علم حٲصِل کرُن چھُنہٕ سانیو اسلافو ہیٚچھنومُت کِہیٖنۍ تہِ نہٕ، بلکہِ اَسہِ پَزِ وٕچھُن، أسۍ ییٚمِس نِش یہِ علم چھِ رَٹان، یہِ چھا پانہٕ صحیح عقیٖدٕ تھاوان کِنہٕ نہ، یہِ چھا پانہٕ رسول اللہ سٕنٛدِ طریٖقَس پٮ۪ٹھ پَکان کِنہٕ نہ۔ اَمہِ پَتہٕ چھِ کَران بیان شیخ، فعن ابن شوذب رحمہ اللہ، ابن شوذب رحمہ اللہ چھِ بیان کَران، إن من نعمة الله على الشاب، جوانَس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز اَکھ نعمت یہِ تہِ زِ إذا تنسك أن يواخي صاحب السنة، زِ ییٚلہِ سُہ نوجوانَس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز یہِ تہِ اَکھ مہربٲنی زِ ییٚلہِ سُہ زُہد اختیار چھُ کَران، اللہ تعالیٰ چھُ أمِس سُہ ساتھی دِوان یُس زَن صاحبِ سُنت چھُ آسان، يحمله عليها۔ اور ییٚلہِ اَکھ بہتریٖن دوس آسہِ، اَکھ بہتریٖن فرٛٮ۪نٛڈ سٔرکٕل بَنہِ، یِہوٚے فرٛٮ۪نٛڈ سٔرکٕل چھُ کامیاب تہِ روزان اور یِہوٚے چھُ أکِس اِنسانَس سُنتَس پٮ۪ٹھ تہِ پَکناوان۔ اسی لیے بہٕ چھُس بار بار پنٛنٮ۪ن طالب علمَن آسان یی وَنان، تُہۍ وٕچھِو تۄہہِ کُس چھُو پَنُن دوس بَنومُت۔ کیٛازِ؟ رسول اللہ صلی اللہ علیہ وسلم تہِ فرمو، الرجل على دين خليله فلينظر أحدكم من يخالل۔ اَکھ اِنسان چھُ آسان پنٛنِس دوستہٕ سٕنٛدِس دیٖنَس پٮ۪ٹھ۔ بس پرٛٮ۪تھ کٲنٛسہِ پَزِ وٕچھُن زِ تٔمۍ کُس چھُ پَنُن دوس بَنومُت۔ لہذا اَکھ اِنسان تھٲیہِ خاص خیال زِ یُس یعنی مےٚ فرٛٮ۪نٛڈ چھُ بَنومُت، یُس أمِس چھُ دیٖن، بہٕ تہِ کَرٕ یِہوٚے پَگاہ قبوٗل۔ کیٛازِ اِنسان چھُ أمِس نِش، یعنی کٲشِر پٲٹھۍ چھِ أسۍ وَنان، ژوٗنٛٹھ وٕچھِتھ چھُ ژوٗنٛٹھ رنٛگ رَٹان۔ یہِ چھُ برابر بہتریٖن اَکھ مِثال، بلکہِ چھُ یہِ احادیثو سۭتۍ یہِ ثٲبِت یہِ مِثال۔ اس لیے فرمو رسول اللہ صلی اللہ علیہ وسلم، لا تصاحب إلا مؤمنا۔ مومِن شخصس ورٲے پزِ نہٕ کٕہٕنۍ تہِ دوست بناوُن۔ پتہٕ اگر سُہ بیسٹ فرٛٮ۪نٛڈ تہِ آسہِ، اگر تٔمِس غلط عقیٖدٕ چھُ، سُہ چھُ ترٛاوُن۔ اگر سُہ غلط عاداتن، بُرٕ عاداتن اندر چھُ شُمار، تِمن منٛز چھُ مُلوث گوٚمُت، سُہ اِنسان چھُ ترٛاوُن، تٔمِس نِش چھُ دوٗر روزُن، تاکہِ اکھ اِنسان بچایہِ پنُن ایٖمان، پنٕنۍ اخلاقن کرِ سُہ یِتھے کٔنٮ۪تھ رٲچھ۔ امہِ پتہٕ چھُ شیخ کران بیان، وعن عمرو بن قيس الملائي رحمه الله، عمرو بن القیس رحمہ اللہ چھُ بیان کران، إذا رأيت الشاب أول ما ينشأ مع أهل السنة والجماعة فارجو۔ ییٚلہِ ہسا تُہۍ کانٛہہ نوجوان وٕچھوُن، یُس زن پرورش آسہِ لبان کۄمن سۭتۍ، اہل السنہ والجماعتس سۭتۍ، یعنی یِم زن صحیح عقیٖدٕ وٲلۍ آسن، تِمن سۭتۍ لبہِ یہِ پرورشن، تِمن سۭتۍ گژھِ یہِ بوٚڑ، اور أمِس سۭتۍ کٔرِو سا تیٚلہِ محبت۔ یِتھِس نوجوانس سۭتۍ، یِتھِس اِنسانس سۭتۍ، چاہے سُہ پتہٕ لڑکہٕ ٲسۍتن یا کوٗر ٲسۍتن، یِمن سۭتۍ پزِ اَسہِ محبت تھاوُن، یِم زن اہل السنہ والجماعتن سۭتی بٔڑۍ آسن گٔمٕتۍ، پرورش آسٮ۪کھ لٔبمٕژ۔ وإذا رأيته مع أهل البدع فايأس منه۔ ییٚلہِ تُہۍ وۄنۍ کانٛہہ نوجوان وٕچھوُن، یُس زن اہلِ بدعتن سۭتی آسہِ ہا، پرورش آسہِ تٔمۍ یِمنٕے سۭتۍ لٔبمٕژ، تُہۍ گٔژھۍزیو تٔمِس نِش مایوٗس، تٔمِس نِش روٗزیو دوٗر۔ کیٛازِ؟ یہِ چھُنہٕ یعنی سُہ اِنسان کِہیٖنۍ تہِ نہٕ، یعنی ییٚمِس نِش أسۍ کُنہِ قٕسمُک کانٛہہ خٲر مہ لبو۔ کیٛازِ؟ یہِ چھُ اہل البدعتن سۭتی بوٚڑ گوٚمُت، أمِس چھِ پرورش لٔبمٕژ، جوٲنی تہِ گُزٲرمٕژ تِمنٕے سۭتۍ۔ لہذا أمِس نِش چھُ مایوٗسٕے بہتر گژھُن، أمِس نِش چھُ دوٗرٕے روزُن۔ فإن الشاب على أول نشوئه، تِکیٛازِ نوجوان چھُ آسان تٔتھۍ پٮ۪ٹھ یَتھ پٮ۪ٹھ أمۍ سٕنٛز نشو نما تربیت چھِ آسان گٔمٕژ۔ گوٚو، اَسہِ پَزِ وٕچھُن وۄنۍ، أسۍ کٔمِس سۭتۍ چھِ وٕنکیٚس آسان، کٔمِس سۭتۍ چھِ أسۍ پَکان، أمۍ سٕنٛز تربیت، أمۍ سٕنٛز نشو نما کَمَن سۭتۍ چھےٚ گٔمٕژ، یہِ کَمَن سۭتۍ چھُ آسان پَکان، کیٛاہ یہِ چھا تِمَن اہل العلمَن سۭتۍ پَکان، یِم زَن پٔزۍ پٲٹھۍ راسِخیٖن چھِ، عقیٖدَس اَندَر صحیح چھِ، یا سُنتَن اَندَر صحیح چھِ، یا فرائض چھِ برابر انجام دِوان، کِنہٕ یہِ چھُ بدعتیَن سۭتۍ وۄتھان تہٕ بیٚہوان، یُتھ نہٕ پگاہ اَسہِ أمۍ سُنٛد وبال تہِ آسہِ۔ تِکیٛازِ قیامتُک دۄہ دی اکھ اِنسان جہنمس اندر دی یہِ ناد، يا ويلتى ليتني لم أتخذ فلانا خليلا، کاش مےٚ آسہِ نہٕ فلٲنۍ شخص پنُن فرٛٮ۪نٛڈ بنوومُت کِہیٖنۍ تہِ نہٕ۔ مگر یہِ کرِ صرف یعنی اُمیدٕے یوت آسہِ یا یہِ دی پگاہ نادٕے یوت، مگر یہِ پُکار یی نہٕ أمۍ سٕنٛز بوزنہٕ کِہیٖنۍ تہِ نہٕ۔ أمِس آسہِ پگاہ پتہٕ پشتاوٕ یوت، اکھ اِنسان پھسہِ صرف اَمے فرٛٮ۪نٛڈ سٔرکٕل سۭتۍ۔ لہذا أکِس اِنسانس پزِ وٕچھُن، مےٚ کُس چھُ پنُن ساتھی بنوومُت۔ اَمہِ پتہٕ چھِ کران شیخ بیان، وعن عمرو بن القيس، عمرو ابن القیس نِش چھےٚ بیٛاکھ اکھ اثر یِم بیان کران، إن الشاب لينشأ فإن آثر أن يجالس أهل العلم كاد أن يسلم، كاد أن يسلم۔ ییٚلہِ جوان نشو نما چھُ لبان، یعنی یہِ چھُ جوٲنی منٛز آسان، یہِ کَم اثر چھُ قبوٗل کران؟ اگر یہِ اہلِ علمن سۭتۍ، یِم زن علم تھاون وٲلۍ چھِ آسان، اگر یہِ تِمن سۭتۍ آسہِ بیٚہوان، تِمن سۭتۍ آسہِ وۄتھان، اور مُمکِن چھُ أمِس مُتعلِق چھُ یی خیال سون آسان زِ یہِ ہسا روزِ سلامت، یہِ گژھِ نہٕ کُنہِ غلط فِکرِ ہُنٛد شِکار کِہیٖنۍ تہِ۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ وٕنکیٚس سانہِ کٔشیٖرِ منٛز کۭژاہ فِکرِ چھِ وٕنکیٚس، کۭتیٛاہ یعنی اِزم چھِ وٕنکیٚس چلان، مگر ییٚلہِ اہلِ علمن سۭتۍ یہِ روزِ، یہِ ڈلہِ نہٕ زٕہٕنۍ تہِ نہٕ۔ وَإِنْ مَالَ إِلَىٰ غَيْرِهِمْ، وۄنۍ اگرے أمۍ اہلِ علمن ہٕنٛز مجلس ترٛایہِ، یہِ گوٚو باقین مجلسن کُنتھ مٲیِل، كَادَ يَغْضَبُ، اور واریاہ زیادٕ چھُ یی اِمکان زِ یہِ اِنسان چھُ ہلاکتس واریاہ زیادٕ قریٖب۔ گوٚو اَمہِ، یُس زَن یہِ ؤصیت ٲس، دوٚیِم ؤصیت، اَتٮ۪ن چھُ اَسہِ تَران یی فِکرِ زِ أکِس اِنسانَس پَزِ وٕچھُن بہٕ کَمَن نِش چھُس علم رَٹان، کیٛاہ تِم چھا راسِخیٖن، یِم مےٚ وۄنۍ پانَس سۭتۍ سۭتۍ چھِ آسان پَکان، کیٛاہ پَتہٕ تِم چھا راسِخیٖن، تِم چھا علمَس اَندَر درُستہٕ، تِم چھا عملہِ اَندَر درُستہٕ۔ یِم چیٖز چھِ أکِس اِنسانَس ضروٗری وٕچھِنۍ، نَتہٕ چھِ أمۍ سٕنٛدِ خٲطرٕ واریاہ زیادٕ ہلاکتُک اندیش۔ اللہ تعالیٰ ہَس کَرو أسۍ زارٕ پار، اللہ تعالیٰ بچٲیِن اَسہِ یِمو چیٖزو نِش۔ وُنہِ چھُ اَسہِ کینٛہہ ٹایم، اَمہِ پَتہٕ چھِ دوٚیِم ؤصیت، الوصية الثالثة، یعنی یۄس أسۍ بیٛاکھ ؤصیت پَرو أسۍ اَمہِ پَتہٕ، ترٛیٚیِم اَکھ ؤصیت۔ شیخ چھُ کَران بیان، ما جاء عن مالك بن دينار، مالک ابن دینار رحمہ اللہ چھُ بیان کَران، أنه قال، تِمو فرمو، إنما الخير في الشباب، نوجوٲنی اندرٕے چھُ خٲر آسان۔ نوجوٲنی اندر چھُ اللہ تعالیٰ ہن خٲر تھوٚمُت اصل۔ اور اتھ ہٮ۪کو أسۍ واریاہ معنی بیان کٔرِتھ زِ اگر اکھ انسان کثرت سان خٲر چھُ یژھان، کثرت سان بلٲیی چھُ یژھان، سۄ چھس تیٚلہِ اللہ تعالیٰ ہن أتھۍ نوجوٲنی منٛز تھٲومٕژ۔ اسہِ کوٚر گۄڈٕنِچ وصیت منٛز تہِ بیان زِ نوجوان سٕے کیازِ چھُ یوٗتاہ زیادٕ آمُت وننہٕ، تِکیازِ یِہوٚے چھُ سُہ شخص یُس أکِس، یعنی یَتھ منٛز أمِس اعضا، پارٹس آف باڈی چھِ آسان صحیح سلامت، سٮ۪نس آرگنز چھِ آسان اَصٕل پٲٹھۍ کٲم کَران، لہذا اَتٮ۪ن ہیٚکہِ یہِ اَکھ اَصٕل تہٕ بہتریٖن خٲر، یعنی جمع کٔرِتھ پننہِ خٲطرٕ۔ اَمہِ پَتہٕ چھُ شیخ لیکھان تعلیٖقَس اندر، هذا تنبيه عظيم من مالك بن دينار لأهمية هذه المرحلة۔ یہِ ہسا چھِ مالک ابن دینار رحمہ اللہ سٕنٛدِ طرفہٕ اکھ عظیٖم تنبیہ، متنبہ، ہوشیار تہٕ خبردار چھُ اَسہِ یہِ کران اَمہِ چیٖزٕ نِشن زِ اکھ اِنسان یُس زن آسہِ، یہِ سمجھِ زِ یتھ جوٲنی کۭژاہ زیادٕ اہمیت چھِ اسلامن دِژمٕژ۔ وأن الشاب إذا أحسن استغلالها حصل خيرا عظيما، اور اگر اکھ نوجوان اتھ پننہِ جوٲنی بہتریٖن استعمال کرِ، یہِ ہسا کرِ واریاہ زیادٕ خٲر حٲصِل۔ وأصبح ما حصل في شبابه ركيزة وعمدة وأصلا ثابتا يبقى معه إلى مماته نفعا لنفسه ونفعا لأمته ونصحا لغيره۔ اور اگر اکھ انسان ییٚلہِ وۄنۍ یہِ أمِس یہِ خٲر یعنی گوٚو عطا، اتھ نوجوٲنی منٛز کٔر أمۍ یہِ یعنی واریاہ زیادٕ کوٗشِش، أمۍ سنبھٲل یہِ پنٕنۍ یہِ جوٲنی، یہِ لٲجِن نہٕ بُرٕ کامٮ۪ن اندر، ڈرگسس کُن لٲجِن نہٕ کینٛہہ یا باقٕے فحٲشیتس کُن لٲجِن نہٕ کینٛہہ، بلکہِ اتھ کوٚرُن بہتریٖن استعمال۔ امہِ پتن چھُ أمِس اکھ بہتری، بلکہِ أمِس چھُ اکھ، أسۍ ونو، أمِس چھِ تِم تمام ٹوٗلٕز گژھان حٲصِل، یِم أمِس اِنسانَس خٲرَس تامَتھ واتناوان۔ اور أمِس چھِ بہتری گژھان حٲصِل، أمِس چھُ، یعنی یہِ چھُ ثابت روزان، أمِس چھُ اَصٕل گژھان حٲصِل، اور یہِ چھُ أمِس سۭتۍ سۭتۍ روزان کۭتِس کالَس، ییٖتِس کالَس یہِ اِنسان مَران چھُ۔ اور اَتھ سۭتۍ سۭتۍ اَکھ چھُ أمِس یہِ نوجوٲنی ہُنٛد بہتریٖن استعمال کَرُن، اَکھ چھُس دِوان پانَس فٲیدٕ، بیٚیہِ چھُ پَگاہ أہٕنٛدِ سۭتۍ اُمَتَس تہِ فٲیدٕ، اور بیٚیہِ چھُ باقیَن ہِنٛدِ خٲطرٕ یہِ اَکھ بہتریٖن نصیحت روزان۔ أسۍ چھِ وٕچھان، أسۍ چھِ دَپان، ہے، آز ہسا چھُ فلٲنۍ شخص، یعنی تٔمۍ ہسا کٔر ییٖژاہ محنت، مےٚ تہِ پَزِ یِتھَے کٔنۍ محنت کَرٕنۍ۔ مگر واریاہَن چھُ یہِ تہِ گوٚمُت، تِم چھِ وٕچھان غیر مُسلِمَن، واریاہ غیر مُسلِم تہِ چھِ، تِمو تہِ چھِ واریاہ زیادٕ محنت کٔرمٕژ۔ مگر اگر وٕچھو أسۍ، اَصلی ما چھِ أسۍ پنٛنٮ۪ن اسلافَن ہٕنٛز محنت پَرٲنی؟ أسۍ چھِ غیر مُسلِمَن ہٕنٛز محنت پَران، أسۍ چھِ تِمَن نِش مُتاثر گژھان۔ اور نتیٖجہٕ چھُ نیران یہِ، أسۍ چھِ تِمنٕے فالو کَران، حالانکہِ تِمَن منٛز چھُ آسان خٲر کَم، بُرٲیی چھِ آسان زیادٕ۔ أسۍ چھِ وَنان، اَدٕ أسۍ رَٹو یِہِنٛز رِسٔرٕچ یوت، مگر رِسٔرٕچ رَٹان رَٹان چھِ أسۍ پَتہٕ تِہُنٛد دیٖن تہِ، تِہُنٛد کَلچَر یا تِہُنٛد پرٛٮ۪تھ کانٛہہ چیٖز رَٹان، یُس نہٕ سانہِ خٲطرٕ جٲیِز اوس کِہیٖنۍ تہِ نہٕ۔ تَوَے چھِ وٕچھان چھِ أسۍ سانٮ۪ن اسلافَن ہُنٛد کیٛاہ چھُ اوسمُت طریٖقہٕ کار۔ مرنہٕ وِزِ تہِ یُس اِنسان نصیحت کَرِ، جوٲنی ہُنٛد وقت کٔرۍ زِ نہٕ ضایع کینٛہہ، یہِ کوٗتاہ بوٚڑ عظیٖم اِنسان چھُ اوسمُت تیٚلہِ۔ اَمہِ پَتہٕ چھِ شیخ کَران بیان، بينما إذا لم يحسن ذلك أضاع على نفسه خيرية هذه المرحلة وبركتها۔ وۄنۍ اگر نہٕ اکھ اِنسان یہِ خٲر یا یہِ بہتری کَرِ نہٕ کِہیٖنۍ تہِ نہٕ۔ یعنی یہِ کَرِ نہٕ اَتھ نوجوٲنی منٛز محنت کِہیٖنۍ تہِ نہٕ، یہِ کَرِ اَتھ ضایع اَتھ۔ أمِس اِنسانَس اَکھ چھُ یہِ پنٛنِس پانَس تہِ نۄقصان واتناوان، اور بیٚیہِ یُس خٲر اللہ تعالیٰ ہَن اَتھ نوجوٲنی اَندَر اوس تھوٚمُت، سُہ تہِ گوٚو سورُے ضایع۔ بیٚیہِ یۄس اللہ تعالیٰ ہَن نوجوٲنی اَندَر برکت چھِ تھٲومٕژ، سۄ تہِ چھِ گژھان سٲرٕے ضایع۔ وعندما يجتمع للشاب قوة الشباب وفراغة الوقت ووفرة المال باليد فهذه تكون مهلكة له۔ کُنہِ ساتہٕ چھُ یہِ تہِ گژھان، کانٛہہ جوان چھُ آسان کُنہِ گَرَس اَندَر، اَکھ چھُ آسان یہِ جوان اور جوان چھُ آسان طاقتور تہِ، أمِس چھُ وقت تہِ آسان واریاہ، یَتھ وقتَس منٛز یہِ واریاہ کینٛہہ ہیٚکہِ کٔرِتھ۔ اور اگر وۄنۍ أمِس نِش مال تہِ گوٚو جمع، یہِ چھُ أہنٛدِ خٲطرٕ بعض اوقات ہلاکت بنان۔ یہِ تھٲیزیو یاد، أمِس نوجوانَس چھُ ڈلنُک آسان زیادٕ اِمکان۔ اَکھ، یُس طاقتور تہِ آسہِ، ییٚمِس نِش مال تہِ آسہِ، ییٚمِس نِش وقت تہِ آسہِ، أمِس اِنسانَس چھِ واریاہ چانسِز آسان گُمراہ گژھنٕکۍ۔ کہِ اور أمِسٕے خٲطرٕ چھِ زیادٕ یِم وصیتہٕ بکار لگان، أمِسٕے یِم زیادٕ، أمِس پَزِ اہلِ علمَن سۭتۍ سۭتۍ روزُن، تاکہِ یہِ گوٚژھ نہٕ دَپُن، اَکھ چھُس دُنیاہَس منٛز بہٕ، بیٚیہِ چھا کانٛہہ۔ تَوَے چھِ أسۍ وٕچھان، پَتہٕ چھِ آسان نالٮ۪ن منٛز پیٚمٕتۍ یِمَے جوان، شراب چیٚیہِ چیٚیہِ، ڈرٛگٕس کٔرۍ کٔرۍ، پَتہٕ گاڑٮ۪ن منٛز آسان تھٲمٕتۍ یِم مٲرِتھ، بعض اوقات پننی کٲنٛسہِ دوستَن، بعض اوقات چھُ گژھان، یعنی یِم چھِ ڈرٛگٕس کَران تیوٗتاہ زیادٕ، سُہ چھُ تیز گژھان، ییٚمہِ سۭتۍ یِمَن ڈیتھ چھِ گژھان۔ یہِ کَر چھُ گژھان؟ ییٚلہِ أکِس اِنسانَس ترٛےٚ چیٖز گژھن جمع۔ ییٚلہِ أکِس جوانَس، اَکھ جوان تہِ آسہِ، طاقتور تہِ آسہِ ضروٗری، أمِس نِش آسہِ وقت تہِ، فرٛی ٹایم تہِ آسہِ، اور اَتھ سۭتۍ فرٛی ٹایم مُراد چھُ یہِ، أمِس آسہِ نہٕ گَرٕچ ذِمہٕ دٲری کٕہٕنۍ تہِ نہٕ۔ اور بیٛاکھ چیٖز، أمِس ییٚلہِ وۄنۍ مال تہِ چھُ میلان، یہِ چھُ گاڑِ کھسان تہٕ گاڑِ وَسان، نتیٖجہٕ چھُ نیران یہِ، أمِس نوجوان سٕنٛدِ خٲطرٕ چھُ یہِ بعض اوقات ہلاکت تہِ بنان۔ اگر نہٕ وۄنۍ یہِ اہلِ علمَن سۭتۍ روزِ، یہِ اِنسان چھُ واریاہ زیادٕ، یعنی یہِ چھُ أمِس مُتعلِق اِمکان، یہِ ہسا ہیٚکہِ اَتھ نوجوٲنی اَندَر أکِس غلط وَتہِ کُنَتھ گٔژھِتھ۔ كما قال القائل، یِتھ کٔنۍ وَنَن وٲلۍ چھُ ووٚنمُت أکِس شعرَس اَندَر، کیٛاہ چھُن ووٚنمُت؟ إن الشباب والفراغ والجدع مفسدة للمرء أي مفسدة۔ یعنی ییٚلہِ أکِس نوجوانَس نِش فرٛی ٹایم چھُ گژھان، یا یِتھَے کٔنٮ۪تھ أمِس نِش چھُ جوٲنی آسان، فرٛی ٹایم چھُس گژھان، یہِ چھُ أہنٛدِ خٲطرٕ، یِتھَے کٔنٮ۪تھ مال چھُ أمِس نِش گژھان جمع، یہِ چھُ، یعنی اَمہِ کھۄتہٕ چھُیی نہٕ کانٛہہ چیٖز یُس أمِس ساروی کھۄتہٕ زیادٕ نۄقصان دہ آسہِ ہا۔ لہذا یِم ترٛےٚ چیٖز أمِس نِش آسان، اکثر نِش چھِ یِم چیٖز آسان۔ لہذا أکِس اِنسانَس پَزِ خیال تھاوُن، ییٚلہِ یِم ترٛےٚ چیٖز أمِس نِش جمع گژھن تہٕ یہِ گژھِ ہلاک، اس لیے چھُ أمِس ضروٗری یہِ آسہِ اہلِ علمَن سۭتۍ روزان، یہِ آسہِ وٕچھان تِم کِتھ کٔنۍ چھِ پَنٕنۍ زِندگی گُزاران، تِتھَے کٔنۍ آسہِ زِندگی گُزاران۔ فإذا انضم إلى قوة الشباب وفراغة الوقت ووفرة المال، اور ییٚلہِ وۄنۍ یِم ترٛٮ۪نوَے چیٖز، اَکھ نوجوٲنی تہِ، بیٚیہِ فرٛی ٹایم تہِ، بیٚیہِ یعنی واریاہ زیادٕ مال تہِ گژھِ جمع، أمر رابع، بیٚیہِ ژوٗرِم چیٖز، وهو كثرة الفتن، بیٚیہِ آسان کیٛاہ؟ فتنہٕ آسان دُنہِکۍ۔ وٕچھِو کۭتیٛاہ فتنہٕ چھِ، یعنی زَنہِ ہُنٛد فتنہٕ چھُ وٕنکیٚس دُنیاہَس اَندَر، مالُک فتنہٕ چھُ وٕنکیٚس دُنیاہَس اَندَر، اور مُختٔلِف اِزم چھِ یِوان چلاونہٕ، دیٖن کِس ناوَس پٮ۪ٹھ چھُ سُہ احتِصال یِوان کرنہٕ۔ بعض اوقات چھُ یِوان، یعنی بظٲہِر چھُ باسان یہِ چھُ دیٖن، مگر سُہ چھُنہٕ دیٖن آسان کینٛہہ، سُہ چھُ آسان واضح، یعنی کُفُر چھُ آسان۔ مگر اہلِ علم چھُ گۄڈٕنٮ۪تھ سُہ فتنہٕ ہٮ۪کان زٲنِتھ، ییٚلہِ زَن کہِ عام اِنسان چھُ ہٮ۪کان پرٛزنٲیِتھ کِہیٖنۍ تہِ نہٕ۔ گوٚو کثرت سان چھِ فتنہٕ، یِتھ کٔنۍ روٗد چھُ پٮ۪وان، یِتھ کٔنۍ أسۍ وٕچھ پٔتمٮ۪ن دۄن دۄہَن روٗد پیوٚو، یِتھَے کٔنۍ چھُ وٕنکیٚس کایناتَس فتنہٕ ؤلِتھ۔ وقربها من الشاب، اور نوجوان تہِ چھُ اَتھ قریٖب یِمَن فتنَن أنٛدۍ پٔتی آسان نَژان۔ مسروطہ، یعنی یِم زَن وٕچھان چھِ أسۍ وٕنکیٚس، یِم زَن یعنی زَنٮ۪ن ہُنٛد فتنہٕ چھُ وٕنکیٚس، اور وٕنکیٚس چھِ اَتھ منٛز واریاہ زیادٕ مُلوث۔ یِتھَے کٔنٮ۪تھ چھُ مالُک فتنہٕ، أمۍ تہِ چھِ واریاہ نوجوان بھٹکٲمٕتۍ۔ یِتھَے کٔنٮ۪تھ چھُ باقٕے، یعنی ڈرٛگٕس چھِ کَران کینٛہہ، باقٕے چھِ سِگریٹ چٮ۪وان، یِم چھِ بیٚیہِ فتنہٕ، کثرت سان چھِ فتنہٕ، وكثرة أبوابها۔ اور أکِس اِنسانَس چھِ دُنہِکۍ دروازٕ وٕنکیٚس گۄناہ کرنٕکۍ۔ ثوابٕکۍ دروازٕ چھِ دۄہ کھۄتہٕ دۄہ یِوان أمِس پٮ۪ٹھ تنگ کرنہٕ، مگر فتنٕکۍ دروازٕ چھِ أمِس پٮ۪ٹھ دۄہ کھۄتہٕ دۄہ یِوان کھولنہٕ۔ لہذا أمِس پَزِ اَتٮ۪ن جوٲنی منٛز بَڑٕ خیال تھاوُن، أمِس پَزِ سنٛبھلُن۔ سُہ پَتہٕ لٔڑکہٕ ٲسۍتَن یا کوٗر ٲسۍتَن۔ فهذه من أعظم المهلكات للشباب التي يجني بها على مرحلة شبابه جناية عظيمة۔ لہذا یِم چھِ تِم عظیٖم تہٕ بٔڑۍ چیٖز، یِم أکِس اِنسانَس نوجوٲنی اَندَر ہٮ۪کَن واریاہ زیادٕ نۄقصان واتنٲیِتھ، ہلاک ہٮ۪کنَس کرنٲیِتھ۔ اگر نہٕ یہِ ہٮ۪س تھایہِ اَتھ نوجوٲنی ہِنٛدِس وقتَس اندر۔ اور یِم چھِ واریاہ زیادٕ بٔڑۍ چیٖز، یِم أکِس اِنسانَس ہلاک ہٮ۪کَن کٔرِتھ۔ ويفوت على نفسه خير الشباب وبركته۔ اور نتیٖجہٕ نیرِ، یہِ کَرِ پنٛنِس پانَس، واتنایہِ یہِ تَتھ چیٖزَس نِش زِ أمِس گژھِ نہٕ پَتہٕ یہِ جوٲنی ہُنٛد خٲر حٲصِل کِہیٖنۍ تہِ نہٕ، نہ گژھٮ۪س اَمِچ برکت حٲصِل۔ فمالك بن دينار كان يقول۔ یی اوس مالک ابن دینار کران بیان، یِتھ کٔنۍ اَسہِ گۄڈٕنیتھٕے پوٚر، إنما الخير في الشباب، زِ خٲر ہسا چھُ کتھ منٛز؟ نوجوٲنی اندر۔ بچہِ چھُ بِچار، أمِس چھِنہٕ کُنِچ آسان پَیی۔ بُڑھاپس چھُ اِنسان واتان، اگر نہٕ أمۍ جوٲنی آسہِ ضایع ژھٕنمٕژ کٔرِتھ، یہِ چھُ تیٚلہِ پچھتاوان یوت۔ تَوَے یُس یہِ مٔنٛزِم اکھ یہِ ٹایم چھُنہ روزان نوجوٲنی ہُنٛد، یعنی ٹایم، أتھۍ منٛز چھُ سورُے خٲر اِنسانَس حٲصِل کَرُن۔ زیادٕ کھۄتہٕ زیادٕ کوٗشِش چھِ کَرٕنۍ جوٲنی منٛزٕے عبادت کَرٕنۍ اللہ تعالیٰ سٕنٛز، تِکیٛازِ تٔمِس چھِ سۄ عبادت واریاہ زیادٕ پسنٛد تہِ۔ اصل کیٛازِ اوس مالک ابن دینار رحمہ اللہ کران بیان؟ تنبيها منه على عظم البركة والخير في هذه المرحلة، زِ اتھ، یعنی، یہِ بیان کرنہٕ خٲطرٕ زِ اتھ مرحلس اندر چھِ اللہ تعالیٰ ہن واریاہ خٲر تہٕ واریاہ برکت تھٲومٕژ۔ إذا وفق الله الشاب وأعانه على استغلالها فيما يرضيه۔ اور اللہ تعالیٰ چھُ جوانو اندر تٔمِس امیُک توفیق دِوان، بیٚیہِ مدد کران، زِ سُہ کرِ اتھ بہتریٖن استعمال، ییٚمِس سُہ رٲضۍ آسہِ۔ گوٚو، اَسہِ چھُ تیٚلہِ اللہ تعالیٰ رٲضۍ کرُن زیادٕ زیادٕ کثرت سان عبادت کرنہٕ سۭتۍ۔ ییٚلہِ سُہ اَسہِ رٲضۍ گژھِ، اللہ تعالیٰ ہایہِ اَسہِ پتہٕ پانے یتھ نوجوٲنی کِتھ کٔنۍ کٔرِو تُہۍ بہتریٖن استعمال۔ اللہ تعالیٰ ہس کرو اظہار پر، اللہ تعالیٰ دِیِن اَسہِ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ اگر وۄنۍ کٲنٛسہِ کینٛہہ سوال آسہِ، تہٕ